تُہۍ کوتاہ چھِو پننہِ من تہٕ خیالو کِنۍ حُکم مانان؟ کیٛاہ تُہُنٛد من چھُنا اَکہِ رنٛجہِ روزان؟ کیٛاہ کینٛہہ چیٖز وٕچھِتھ چھا تۄہہِ حٲرانگی سپدان زِ تُہۍ کِتھ پٲٹھۍ چھِو بچیمٕتۍ؟ خٲر، تۄہہِ چھُو معلوٗم زِ سارنٕے سۭتۍ چھُ سپدان، مگر یہِ خیال چھُ تُہنٛدِس منس منٛز تیٚلہِ یِوان، ییٚلہِ أسۍ تتھ کُن کم چھِ ظۄن دِوان۔ یِہوٚے اکھ چیٖز میٲنۍ خیال زاننہٕ خٲطرٕ تہٕ تتھ مُتعلق لگاتار سونٛچنہٕ خٲطرٕ۔ تہٕ بیٚیہِ چھِ بیٛاکھ کتھ۔ پوٗرٕ پٲٹھۍ ونہٕ، بہٕ سونٛچہٕ نہٕ یِتھ پٲٹھۍ، شیطان پتھ روز، بہٕ ژٔلراوتھ ژٕ، سانہِ لڑایہِ ہٕنٛدۍ ہتھیار چھِنہٕ جسمٲنی۔ بلکہِ یِم تہِ خیال اَسہِ منس منٛز خۄدایس خلاف وۄتھان چھِ، تِہِنٛدۍ چھِ اَسہِ مُخالفت کرٕنۍ، تہٕ پرٛٮ۪تھ کانٛہہ احساس چھُ قٲد کٔرِتھ مسیحس تابع کرُن۔ پٔزۍ پٲٹھۍ اَسہِ تابع کرُن سُہ پرٛٮ۪تھ کانٛہہ احساس۔ مُقدس کِتاب چھُ کُرنیتھیو ووٚنمُت زِ یہِ کینٛہہ تہِ دِلس منٛز یِوان چھُ، تتھ مُتعلق چھَنہٕ سونٛچنٕچ ضروٗرت۔ تۄہہِ چھُ یہِ کینٛہہ سونٛچُن، تتھ مُتعلق کٔرِو غور۔ تُہُنٛد من چھُ تۄہہِ پنُن، سُہ چھُ بناوُن اکھ ژھۄٹہٕ دٲنۍ، مہٕ بنٲوِن سۄ۔ تہٕ پرٛٮ۪تھ دۄہ یوٚدوَے بہٕ سٮ۪ٹھاہ کالس بسترس منٛز روزٕ، تہٕ تیٚلہِ روزٕ بہٕ أکِس بیوقوٗف سٕنٛدۍ پٲٹھۍ سونٛچنہِ۔ بہٕ چھَس ونان آسان، یِم بہٕ زانکھ، تِمن سۭتۍ کیٛاہ چھُ غلط سپُدمُت۔ معلوٗم چھُ کیٛازِ؟ کیٛازِکہِ بہٕ گٔیَس بڑٕ تِتھِس مٲلِس نِش، معلوٗم چھُو کیٛازِ؟ بہٕ گٔیَس بڑٕ تِتھِس مٲلِس نِش یُس ٲبہٕ لد اوس، تہٕ یِتھ پٲٹھۍ مےٚ پیوٚو لڑُن أکِس ٲبہٕ لد تروس سۭتۍ۔ بہٕ لڑٕ، کیٛازِکہِ بہٕ چھَس نہٕ تَس سۭتۍ پکان۔ بہٕ ہٮ۪کہٕ نہٕ تَس سۭتۍ پٔکِتھ، کیٛازِکہِ مےٚ چھِ نیت عیسیٰ مسیح سٕنٛدِ تعلیٖم پٮ۪ٹھ پکنہٕ خٲطرٕ۔ ہمیشہِ چھِ مےٚ عیسیٰ مسیح سٕنٛز تعلیٖم پراوٕنۍ۔ بہٕ چھَس کُنہِ کُنہِ وِزِ زورٕ دِتھ وَنان، بہٕ لَڑٕ بھروسہٕ سان اکھ زبر لڑٲے۔ تُہۍ مہٕ سوٗنٛچِو زِ تُہۍ کیٛاہ چھِو اکھ عجیٖب کیس، یوٚدوَے دُشمن تُہنٛدِس منس پٮ۪ٹھ حملہٕ چھُ کران، تہٕ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ سپدان۔ بہٕ چھَس نہٕ سونٛچان زِ تُہۍ چھِو تِتھۍ پاک دامن زِ تۄہہِ آو نہٕ یہِ بُرٕ خیال زٕہٕنۍ۔ یِہوٚے اکھ چیٖز چھُ تجرُبہٕ کرُن، یِتھ پٲٹھۍ یہِ گۄناہ وۄپدان۔ دُعا کٔرِو، یُتھ بُرٕ خیال دِلس منٛز یی، تیُتھ گژھِ پتہٕ ذاتِ پاک تۄہہِ تَمیُک پَے دیُن۔ پٔزۍ پٲٹھۍ یاد پٲوِو زِ بہٕ کرٕ اَمِچ مُخالفت۔ ظۄن دِیِو خۄداے سٕنٛدۍ لفظن کُن۔ اَمیُک سیوٚد مطلب چھُ یہِ، کُنہِ چیٖزُک گوٚٹ کٔرِو۔ شاہ چھُ پرٛٮ۪تھ کھسہٕ وِزِ، پرٛٮ۪تھ چھُ پرٛٮ۪تھ کھسہٕ وَسہِ سۭتۍ دۄہراوان خۄداے سُنٛد لفظ، توٚتام روزِ دۄہراوان، یوٚتام نہٕ تِم تُہٕنٛدۍ اکھ حصہٕ بنن۔ کیٛاہ تُہۍ چھِو لوٗکن ہٕنٛدۍ ٹاٹھٮ۪ن کُن ظۄن دِوان؟ اچھا، تِمو ووٚن یِتھ پٲٹھۍ، یُتھ میلہِ۔ تیُتھُے ہٮ۪مس خبر۔ مےٚ چھُ یاد، پٔزۍ پٲٹھۍ مےٚ چھُ یاد یہِ۔ تِمو کیٛاہ ووٚن، یُتھُے میلٮ۪م، تیُتھُے ہٮ۪مس خبر۔ مےٚ چھُ یاد، اَکہِ لَٹہِ ووٚن کٔمۍ تام، یُس مےٚ سۭتۍ بِزنِس اوس کران۔ پٔزۍ پٲٹھۍ، منسٹری دٔسۍ، تٔمۍ کٔر کٲفی کٲم سانہِ دٔسۍ، کیٛازِکہِ یۄس بِزنِس اَسہِ تَس ٲس دِژمٕژ، تَس شخصس سٕنٛدِ خٲطرٕ، ییٚمۍ زَن سانہِ خٲطرٕ کٲفی کٲم ٲس کٔرمٕژ، لنچس دوران اوس تٔمۍ شخصن یہِ وَنان بوٗزمُت، تہٕ دراصل یِمن دۄن شخصن سۭتۍ اَسہِ بِزنِس ٲسۍ شروٗع کوٚرمٕژ، سُہ اوس اَسہِ مُتعلق عٲبت غٲبت کران۔ پٔزۍ پٲٹھۍ، سُہ اوس عٲبت غٲبت کران اَسہِ مُتعلق ہمیشہِ۔ او، مےٚ کھوٚت سخ شرارت۔ بستر پٮ۪ٹھ شۄنٛگنہٕ ورٲے موٚن مےٚ منصوٗبہٕ۔ وۄنۍ دِمہٕ نہٕ تٔمِس بیٚیہِ بِزنِس، بہٕ کرناون سُہ ییٚمہِ کتھِ ہُنٛد احساس۔ کٲنٛسہِ اوسا سُے سانہِ باپتھ عٲبت غٲرت کران؟ تِم کیٛاہ سنا چھِ پننِس پانس سمجھان؟ بہٕ ترٛاوٕ نہٕ تِم زٕہٕنۍ تہٕ نہ دِمکھ کینٛہہ کرنہٕ۔ ذاتِ پاکن ووٚن مےٚ، ژٕ کرکھ نہٕ یُتھ کِہیٖنۍ۔ تٔمۍ ووٚن مےٚ، ژٕ کرکھ نہٕ یہِ کینٛہہ، ژٕ کرکھ یہِ۔ دوٚیمٮ۪ن باپتھ چھکھ کران۔ یہِ ٲس اکھ دلچسپ ردِ عمل۔ مےٚ چھُ امیُک تجرُبہٕ، کیازِکہِ حقیٖقتاً باسیو مےٚ اکہِ لٹہِ زِ خۄدا چھُ مےٚ کیٛاہ تام ونان۔ مےٚ باسیو پٔزۍ پٲٹھۍ مسرت ہُنٛد احساس۔ مےٚ باسیو زِ بہٕ روزٕ نفرت، کٲنٛسہِ تہِ ناراضگی نِش دوٗر۔ یِمن سۭتۍ روٗزِتھ وقت ضایع کرنس منٛز چھُنہٕ کانٛہہ مطلب آسان۔ یوٚدوَے کُنہِ جایہِ بِہِتھ أسۍ سون من ٲبتھ گبتھ کران کران پننِس روحس الزام لگاوان، تہٕ تیٚلہِ چھُ یہِ معاملہٕ تس تہٕ خۄدایس درمیان، مگر مےٚ کُن ٲس نہٕ ہٮ۪کان یِتھ۔ امہِ کِنۍ سوٗز مےٚ تِمن گفٹ سرٹیفکیٹن سۭتۍ اکھ نوٹ تہِ۔ مےٚ منٛز تمہِ کامہِ ہٕنٛز تعریٖف ٲس کرنہٕ آمٕژ۔ پٔزۍ پٲٹھۍ، آمیٖن۔ وٕچھِو، شیطان کیٛازِ دِیہِ یہِ تۄہہِ کانٛہہ خراب دۄہ؟ امہِ برونٛٹھ کیٛاہ ہیٚکِوس نہٕ تۄہہِ کانٛہہ خراب دۄہ دِتھ؟ تُہۍ کیٛازِ چھِو ونان، "خۄداے، مدد کر، بہٕ مانہٕ تُہنٛز کتھ، بہٕ کرٕ نہٕ کٲنٛسہِ أکۍ سٕنٛز شکایت۔ خۄداے، مدد کر، یُتھ بہٕ لُکن سۭتۍ جان تہٕ زبر کٲم کرٕ۔ خۄداے، مدد کر، یُتھ بہٕ لُکن سۭتۍ لول ورتاو پٔزۍ پٲٹھۍ۔" مگر جاے چھُ سٮ۪ٹھاہ مُشکِل۔ نہ، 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 بڑٕ مُشکِل سان چھُ اَسہِ رحم کرُن سپُدمُت، پٔزۍ پٲٹھۍ چھُ سپُدمُت۔ مےٚ اوس گۄڈٕ تہِ ووٚنمُت زِ تۄہہِ منٛز چھُ طاقت، ذاتِ پاک سُنٛد طاقت چھُ تۄہہِ منٛز یقیناً مُشکِلاتن ہُنٛد مُقابلہٕ کرنُک جذبہٕ، تہٕ تۄہہِ منٛز چھُ مُقدس کِتابہِ منٛز چھُ وننہٕ آمُت۔ وننہٕ چھُ آمُت تتھ منٛز، چالاک انسان چھُ بے عزتی ژوٗرِ تھاوان۔ پٔزۍ پٲٹھۍ چھُ چالاک انسان بے عزتی ژوٗرِ تھاوان۔ بایبلس منٛز چھُ لیکھِتھ، لول چھُ پرٛٮ۪تھ کٲنٛسہِ منٛز اکھ زبردست بھروسہٕ پٲدٕ کران۔ تۄہہِ منٛز کۭژاہ بۄچھِ چھِ ربط و ضبطس امہِ سۭتۍ؟ بہٕ رُکہٕ أکِس مِنٹَس، تُہۍ سوٗنٛچِو، او جوش تۄہہِ منٛز، پٔزۍ پٲٹھۍ بہٕ سوٗنٛچِو تُہۍ۔ حقیٖقتاً چھُ اَسہِ اکھ توازن قٲیِم کرُن، یِژھ یِژھ وٲنٛس بڑان گژھان چھِ، تی چھَنہٕ پتہٕ جسمس برٛونٛہمِس ہٮ۪کتھ روزان، تَمہِ کِنۍ کینٛہہ ایڈجسٹمنٹ پٮ۪وان کرٕنۍ، تہٕ یوٚدوَے کٔرِو نہٕ تہٕ تیٚلہِ چھَنہٕ ہٮ۪کتھ روزان، پٔزۍ پٲٹھۍ چھَنہٕ کِہیٖنۍ ہٮ۪کتھ روزان۔ کۭژاہ سہل چھُ یہِ، بہٕ چھَس نہٕ وۄنۍ تیوٗت ہٮ۪کان کھٮ۪تھ، یوٗت بہٕ آز 15 ؤری پتہٕ ٲسٕس کھٮ۪وان۔ مےٚ پیوٚو فٲصلہٕ کرُن زِ کیٛاہ چھُم کرُن، تہٕ اَکہِ دۄہ وُچھ مےٚ ٲنَس منٛز زِ یُس چیٖز پیٚٹھۍ کنۍ روزان اوس، سُہ چھُنہٕ وۄنۍ بۄنہٕ کنۍ، پٔزۍ پٲٹھۍ چھُنہٕ بۄنہٕ کنۍ۔ مےٚ پیوٚو اَکہِ ساتہٕ کھٮ۪ن کم کرُن۔ یہِ چھِ تَمہِ وقتٕچ کَتھ، ییٚلہِ مےٚ اَمِچ ضروٗرت ٲس۔ مےٚ کٔر شروٗعات اَکہِ ایٖٹِنٛگ پروگرام دٔسۍ۔ بہٕ ٲسٕس نہٕ تُہنٛزِ بزنس منٛز دخل اندٲزی کران۔ بہٕ چھَس فقط یہِ وَنان زِ وات ٲخری حدس تام تہٕ کٲنٛسہِ واتناو نہٕ زکھ، مگر سونٛچان چھَس زِ یوٚدوَے أسۍ پٔزۍ پٲٹھۍ پننِس پانس اہمیت دِمو نہٕ، تہٕ اَسہِ چھُ پٔزۍ پٲٹھۍ پنُن پان ٹوٹھ، کیٛازِکہِ أسۍ چھِ خۄداے سٕنٛدۍ گۄن گٮ۪وان۔ تہٕ تٔمۍ یِژھ قۄربٲنی، یُتھ أسۍ زِندٕ ہٮ۪کو روٗزِتھ، تہٕ یوٚدوَے تُہۍ پٔزۍ پٲٹھۍ پننِس پانس اہمیت دِوان چھِو، تیٚلہِ چھِو تُہۍ پنُن پان کوٗشِش سۭتۍ پنُن پان واتان۔ وٕچھِو، یہِ تُہۍ ؤیِو تہِ لوٗنِو۔ مےٚ چھُنہٕ معلوٗم زِ وۄنۍ کِتھ پٲٹھۍ وَنہٕ بہٕ یہِ کَتھ، تہٕ بہٕ چھَس تۄہہِ ایکٹِنٛگ دٔسۍ بہتر پٲٹھۍ ہیٚچھناوان۔ پٔزۍ پٲٹھۍ چھَس ایکٹِنٛگ دٔسۍ ہیٚچھناوان تۄہہِ۔ پولن اوس ووٚنمُت، بہٕ چھَس پنُن جسم کَژِ تھاوان۔ أسۍ چھِنہٕ پوٗرٕ پٲٹھۍ پران، سُہ چھُ وَنان، بہٕ چھُس پنُن جسم کُران تہٕ کَژِ تھاوان۔ ؤلِو، یہِ سمجھنہٕ خٲطرٕ ترٛاوو اکھ نظر مُقدس کِتابہِ پٮ۪ٹھ۔ تُہُنٛد جسم چھُ خۄداے سُنٛد گرٕ، سُہ چھُ تُہنٛدِس روحس منٛز روزان تہٕ روح چھُ تُہنٛدِس جسمس منٛز۔ یوٚدوَے تُہۍ ییٚتہِ چھِو نہٕ، تیٚلہِ چھُ خۄداے کُنہِ دوٚیمِس جسمس کٲم کرناوان۔ یوٚدوَے أسۍ خۄدایس چھِ لول بران تہٕ أسۍ چھِ یوٗت مُمکِن چھُ تیوٗت سٮ۪ٹھاہ جان بنُن یژھان امہِ خٲطرٕ۔ پٔزۍ پٲٹھۍ۔ ؤنِو آمیٖن۔ بہٕ وَنہٕ تۄہہِ کینٛہہ، اَسہِ چھُنہٕ اَمہِ خٲطرٕ أکِس 17 ؤرشہِ ماڈلہِ ہٕنٛدۍ پٲٹھۍ کُنہِ میگزیٖن کِس کورس پٮ۪ٹھ پنُن روے ہاوُن۔ مےٚ منٛز چھُ پرٛٮ۪تھ کانٛہہ چیٖز، مگر مےٚ اوس سُہ ژوٗرِ تھاونُک فٲصلہٕ کوٚرمُت۔ بہٕ وَنہٕ تۄہہِ زِ یُتھ وٕچھنہٕ باپتھ لوٚگ مےٚ گۄڈٕ واریاہ وقت یِنہٕ برونٛٹھ۔ میون مطلب چھُ، مےٚ پیوٚو گۄڈٕ رنٛگ روغن کرُن۔ یتھ تچھِ پتہٕ چھِپاو تہٕ پتہٕ لگاوس یِتھ پٲٹھۍ۔ اچھا، ترٛٲیِو وۄنۍ۔ یہِ مہٕ تھٲیِو کل زِ تُہۍ گٔژھِو دوٚیمِس کٲنٛسہِ نِش باسٕنۍ تۄہہِ نِش یہِ چھُ، سُہ چھُ بہتر، سٮ۪ٹھاہ بہتر۔ مےٚ چھُ ذٲتی خیال زِ حواہن أڈجن پٮ۪ٹھ اوس ماز نہ آسنس برابر۔ مُقدس کِتابہِ منٛز کُرنِتھیو مُطٲبِق 9:27 لیٖکھِتھ، بکسر سٕنٛدۍ پٲٹھۍ چھُ سم ماران، سٮ۪ٹھاہ بے رحمی سان چھُ سۄن ژیٹان تہٕ سٮ۪ٹھاہ مُشکِل سان چھُ سۄن کَژِ رٹان۔ اَمیُک مطلب گوٚو نہٕ سُہ چھُنہٕ پانس ووان، اَمیُک معنی گوٚو زِ سُہ چھُنہٕ آسان وتہِ ہُنٛد ژار کران۔ اعلان پتہٕ یوٚدوَے گاسپل تہٕ تتھ سۭتۍ تعلق تھاون وٲلۍ چیٖز یوٚدوَے خوف خٲطرٕ آسان، تہٕ تیٚلہِ پزِ ہے مےٚ تہِ انفٹ آسُن امتحان دِنہٕ ورٲے۔ بے عزت۔ اوٕ کِنۍ اوس پال ونان زِ تس ٲس ضروٗرت یوٗت مُمکِن سپدِ تیوٗت۔ سٮ۪ٹھاہ جان چھُ حالس منٛز روزُن۔ اکھ کتھ یۄس خۄداین میٲنِس دِلس منٛز دٔگِتھ تھٲو، سۄ گٔے یہِ زِ مےٚ چھُ ذٲتی خیال زِ حواہن أڈجن پٮ۪ٹھ اوس ماز۔ یوٚدوَے اَسہِ پننہِ زندگی ہُنٛد ترٛیٚیِم تہٕ مستحکم چھُ کرُن، تیٚلہِ کینٛہہ بدلاو اَنُن۔ میون مطلب گوٚو، یوٚدوَے تُہۍ یژھان چھِو ہیٚچھُن تہٕ ہیٚچھِو۔ قونوٗن مُطٲبِق چھَس بہٕ تہِ کران، یہِ مےٚ کرُن چھُ، تہٕ تۄہہِ چھُ معلوٗم زِ وۄنۍ نہٕ مےٚ آز کینٛہہ پٮ۪ٹھ شروٗع کران۔ یہِ چھُ میانہِ زندگی ہُنٛد شیٚیِم ایونٹ۔ کرٕ پٮ۪ٹھ ووت مےٚ یتھ شہرس منٛز یِوان، تہٕ تۄہہِ منٛز آسہِ طاقت خۄداے سٕنٛدِ طرفہٕ، یا آسہِ تۄہہِ منٛز قۄدرتی کانٛہہ طاقت، مگر یہِ سورُے چھُنہٕ خۄدایس نِش یِتھ حٲصِل سپدان۔ تۄہہِ ہیٚکِو نہٕ کانٛہہ تہِ شیطانس بٲوری کٔرِتھ۔ کیٛاہ تۄہہِ کٔروا صحیح ورزش؟ کیٛاہ توازن قٲیِم کرنہٕ خٲطرٕ کٔروا کانٛہہ کوٗشش؟ پطرس 5 چھُ ونان، توازن، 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 توازن۔ معلوٗم چھُو اَمیُک مطلب کیٛاہ چھُ؟ سُہ چھُ ونان، تۄہہِ منٛز چھِ کینٛہہ سٮ۪ٹھاہ زیادٕ کٲم کران تہٕ تِم چھِ کینٛہہ خۄش گپھیا تہِ یژھان۔ کینٛہہ چھِ تۄہہِ منٛز خۄش گپھیا یژھان۔ تۄہہِ منٛز چھِنہٕ کینٛہہ زیادٕ نیٚنٛدٕر کران تہٕ کینٛہہ چھِ سٮ۪ٹھاہ زیادٕ وقتس شۄنٛگان، کینٛہہ چھِ زیادٕ خرٕچ کران تہٕ کینٛہہ چھِ پننِس پانس پٮ۪ٹھ زیادٕ پونٛسہٕ خرچاوان۔ یہِ چھُ سٲروٕے کھیل توازنٕچ، یہِ چھُ کھیل سوٚم روزنٕچ۔ پرٛٮ۪تھ کانٛہہ چیٖز کر بھرپوٗر پٲٹھۍ، مگر کُنہِ تہِ چیٖزس ما روٗزِو لٲرۍ۔ تُہۍ گٔژھِو یہِ زٲنِتھ حٲران زِ یوٚدوَے تُہۍ ٹھیٖک طور طریٖقہٕ چھِو، تُہۍ ہیٚکِو تیٚلہِ زِندگی منٛز سٮ۪ٹھاہ برٛونٛہہ پٔکِتھ۔ ہُشیار روٗزِو تہٕ ہوشہِ منٛز روٗزِو، کیٛازِکہِ شیطان چھُ أکِس گرٛزوٕنِس سٕہہ سٕنٛدۍ پٲٹھۍ زاگان زِ تس کر میلہِ موقعہٕ تۄہہِ کھٮ۪نُک۔ وۄنۍ چھِ ضروٗرت ربط و ضبط تہٕ زِندگی کتھِ رٹنٕچ۔ تہٕ اکھ کتھ چھِ سٮ۪ٹھاہ جان تہٕ زبر، تہٕ وُنِس تام چھَس بہٕ تتھ پٮ۪ٹھ پکان۔ تۄہہِ چھا معلوٗم، 70 ؤرِش واتنس چھِ مےٚ کُنی 2 ؤری کم چھِ مےٚ وُنہِ۔ تۄہہِ چھا پتہ بہٕ کیٛاہ چھَس ونان؟ میٛانہِ کِنۍ چھُ یہِ سٮ۪ٹھاہ اہم زِ بہٕ آز تام کران ٲسٕس تہٕ مےٚ چھُ یہِ کران کران سٮ۪ٹھاہ زبر محسوٗس سپدان۔ یہِ اوس نہٕ اَوٕ کِنۍ زِ بہٕ ٲسٕس شیطانس بے وٲری یژھان کرٕنۍ، مگر خۄدایس تابعیٖن تہٕ ٲسٕس یژھان روزُن۔ کیٛاہ تُہۍ چھِو پننہِ زندگی خٲطرٕ کینٛہہ کرُن یژھان؟ یوٗتاہ تہِ مےٚ پرٛوو زِ تُہۍ کٔرِو تیوٗت کینٛہہ غلط زِ واپس پھیرنٕچ وَتھ تہِ روزِ نہٕ۔ پننِس پانس ہیٚکِو سام، پرٛٮ۪تھ ساتہٕ مہ ٲسِو فِکر کران۔ کامہِ ہُنٛد تیُتھ بار تہِ مہ ہیٚیِو زِ پرٛٮ۪تھ ساتہٕ روٗزِو تناوس منٛز۔ پننہِ زندگی منٛز تھٲیِو توازن قٲیِم تہِ کٔرِو یہِ زن خۄداے تۄہہِ کرنہٕ خٲطرٕ ونان چھُ، تہِ مہ کٔرِو یہِ نہٕ خۄداے کرنس اجازت چھُنہٕ دِوان۔ پنٕنۍ وٲنٛس مہ گُزٲرِو لوٗکھ خۄش کرنہٕ خٲطرٕ، تِم یِم نہٕ تُہُنٛد واے بران چھِ۔ پٔزۍ پٲٹھۍ چھِنہٕ بران تِم تُہُنٛد واے۔ پانس مُتعلق تہِ سوٗنٛچِو کینٛہہ۔ پنٕنۍ زندگی رٔٹِو کَژِ، باقین مہ دِیِو پنُن غلط استعمال کرنہٕ۔ آمیٖن۔ پانس أنٛدۍ پٔکۍ بچاوُک اکھ دٲیرٕ تھٲوِو قٲیِم۔ تہٕ اتھ دٲیرس منٛز روٗزِو محفوٗظ، لوٗکن سۭتۍ تھٲوِو رٲبطہٕ قٲیِم۔ تُہۍ چھِو نہٕ یژھان زِ تُہۍ گٔژھِو الگ روزٕنۍ۔ یوٚدوَے تُہۍ پانس أنٛدۍ پٔکۍ دیوار لگٲیِو نہٕ، تہٕ تیٚلہِ یی یہِ کانٛہہ ہوٗن اندر تہٕ پھٔہلٲوِ گنٛد، تہٕ یہِ چھَنہٕ۔ یہِ چھَنہٕ ہوٗنۍ سٕنٛز غلطی، اَوٕ کِنۍ یوٚدوَے تُہۍ لوٗکن پنٕنۍ اتحاسس منٛز گنٛدگی پھٔہلاونہٕ دِیِو، تہٕ تیٚلہِ چھُ جان تہٕ زبر دۄہراوٕچ ضروٗرت۔ وقتس سۭتۍ چھُ کوٗتاہ ربط و ضبط، کوٗتاہ ربط و ضبط تۄہہِ منٛز وقتس سۭتۍ؟ خٲر، مےٚ نِش چھُنہٕ بالکل وقت۔ مےٚ کُن وٕچھِو، بہٕ چھَس یژھان کینٛہہ وَنُن۔ تۄہہِ نِش چھُ تیوٗت وقت، یوٗتاہ وقت یَتھ بہٕ ترٛٲژ پٮ۪ٹھ دوٚیمِس کٲنٛسہِ تہِ اِنسانَس چھُ۔ پرٛٮ۪تھ کٲنٛسہِ 24 گھنٹہٕ میلان کینٛہہ، کیٛازِ چھِ سوٗنٛچِتھ سمجھِتھ دۄہ گُزاران تہٕ کینٛژن کیٛاہ چھُنہٕ پتہ لگان زِ دۄہ لوسنس کیُتھ کیٛاہ کوٚرنو تِمو دۄہس۔ بہٕ چھُس سٮ۪ٹھاہ موج، پتہ لوٚگ نہٕ یہِ دۄہ کوٚت گوٚو۔ پٔزۍ پٲٹھۍ، مےٚ لوٚگ نہٕ پتہٕ یہِ دۄہ کوٚت گوٚو، یہِ یتھ دۄہس کیٛاہ کوٚر مےٚ۔ افسیوں 5:15۔ اَوٕ کِنۍ دِیِو زوٚن زِ کِتھ پٲٹھۍ پٔکِو تُہۍ، کیٛازِکہِ تُہۍ چھِو گرٕ گٔژھِتھ اکھ فِرِستہٕ بناوان۔ یوٚدوَے تُہۍ تناوس منٛز چھِو، تیٚلہِ کیٛازِ چھِو نہٕ ایٖماندٲری سان خۄدایَس برٛونٛہہ کنہِ ونان زِ تُہۍ کیٛاہ چھِو کران؟ اتھ چھُنہٕ کِہیٖنۍ پھل، یہِ ترٛٲوِو۔ بوٗزِو بہٕ کیٛاہ چھَس ونان۔ ییٚلہِ کُنہِ کُلِس بے ترتیٖب لنجہِ پھلان چھِ، تہٕ سُہ کُل چھُ بے شوق گژھان، تہٕ اَوٕ کِنۍ چھِ تتھ شاخ ترٲشی یِوان کرنہٕ، یُتھ زن تتھ کانٛہہ خاص شکل یِیہِ دِنہٕ۔ زوٚن دِیِو زِ کِتھ پٲٹھۍ پٔکِو بامقصد سونٛچہٕ پٲٹھۍ تہٕ پاک زندگی گُزٲرِو، عقلہِ ورٲے نہٕ کینٛہہ، بلکہِ عقلہِ مند سٕنٛدۍ پٲٹھۍ زُوِو زندگی۔ وۄنۍ وٕچھِو یہِ دوٚیِم لفظ۔ موقعہٕ زٲنِو غنیمت، کیٛازِکہِ وقت چھُ خراب۔ سٲری ؤنِو، بہٕ چھُس زیادٕ تر وقت صحیح استعمال یژھان کرُن۔ پٔزۍ پٲٹھۍ چھُس وقت استعمال کرُن یژھان صحیح۔ بہٕ چھَس زیادٕ تر وقتُک صحیح استعمال یژھان کرُن۔ ؤلِو وٕچھو زِ 17ہِم لفظ کیٛاہ چھُ ونان۔ پوٗرٕ خیال تھٲیِو ییٚمہِ کتھِ ہُنٛد زِ خۄداے سٕنٛز مرضی کیٛاہ چھِ۔ پٔزۍ پٲٹھۍ کیٛاہ چھِ خۄداے سٕنٛز مرضی؟ تُہٕنٛدۍ مٲلی حالات کِتھ چھِ؟ تُہۍ چھِو زیادٕ خرٕچ کران؟ کیٛاہ تُہۍ چھِو کھوژان کِنہٕ دولت تہِ زیادٕ ژوٗرِ تھاوان؟ پٔزۍ پٲٹھۍ چھِو ژوٗرِ تھاوان دولت کھوژنہٕ کِنۍ؟ کیٛاہ تُہۍ چھِو باضٲبطہٕ پٲٹھۍ خٲرات دِوان؟ کیٛاہ تۄہہِ چھُو أنٛدۍ پٔکۍ کینٛہہ لوٗکَن ہٕنٛدٮ۪ن حالاتَن مُتعلق زانکٲری؟ اَمیُک مطلب چھُ، تُہۍ چھِو پونٛسُک خیال تھاوان۔ حقیٖقتاً کوٗتاہ پونٛسہٕ چھُ تۄہہِ نِش؟ تُہۍ چھِو تہِ زانان، خریٖدٲری کرنہٕ وقتہٕ چھُ تۄہہِ برٛونٛہہ کُن سونٛچُن۔ کیٛاہ تُہۍ چھِو پانَس یہِ سوال کران، بہٕ ہٮ۪کا یہِ چُکٲوِتھ؟ یہِ چُکاونہٕ وِزِ ما پیٚیہِ مےٚ پٮ۪ٹھ بور؟ اَتھ چیٖزَس سۭتۍ کۭژاہ دِلچسپی روزِ مےٚ، ییٚمیُک قرض مےٚ پوٗرٕ ؤرِیَس منٛز بَرُن چھُ؟ تۄہہِ چھا معلوٗم زِ ؤرِیَس یِنو یِہٕنٛز بِل؟ تُہۍ ما چھِو جذباتن لٲرۍ روٗزِتھ خرٕچ کران؟ یا ما چھِو فقط تفریح خٲطرٕ خرٕچ کران؟ تۄہہِ چھا معلوٗم، بہٕ چھَس کُنہِ کُنہِ ساتہٕ فقط شاپنگ خٲطرٕ شاپنگ کران۔ زنان چھُ یہِ خۄش کران، مگر پنٕنۍ قٲبلیت نٮ۪بر خریٖدٲری کرٕنۍ چھِ خطرناک۔ تُہۍ چھِو تسلی خٲطرٕ خریٖدٲری کران، ییٚلہِ تُہنٛد جذبات زکھ واتان چھُ، تَمہِ ساتہٕ چھِو تُہۍ خۄدایَس نِش راحت پرٛاونہٕ خٲطرٕ خریٖدٲری کران۔ پٔزۍ پٲٹھۍ، واہ، بہٕ وَنو، یہِ چھِ شابٲشی، شابٲشی چھِ یہِ، شابٲشی۔ تُہۍ چھِو گرٕ گٔژھِتھ یا تہِ گرٕ صاف یژھان کرُن، یا چھِو کار صاف یژھان کرٕنۍ، بچہٕ سنبھالٕنۍ، یا دِم پننِس مستس ژَمہِ کُن زوٚن، یا اہم الیکٹرک ٹوتھ برش، متہٕ یژھِو فقط سوڈا چیوٚن، یا یَس پرٛٮ۪تھ دۄہ صُبحس ؤتھِتھ خۄداے سُنٛد کینٛہہ وقت گُزٲرِو، پٔزۍ پٲٹھۍ گُزٲرِو کینٛہہ وقت، ؤلِو۔ ؤلِو وۄنۍ پکو برٛونٛہہ کُن۔ پٔکِو وۄنۍ برٛونٛہہ کُن، تُہۍ چھِوا تیار؟ رومیو 7 چھُ لیکھان۔ بہٕ تھاوٕ تۄہہِ برٛونٛہہ کَنہِ کینٛہہ چیٖز، یُتھ تُہۍ وُزناونہٕ یِیِو تہٕ ؤنِو، کیٛاہ بہٕ چھُس خۄداے سُنٛد حُکُم مانان؟ تِم کَتھٕ، یِم زَن تُہۍ بایبلَس منٛز وٕچھان چھِو، بلکہِ تِم کَتھٕ، یِم خۄداے تُہٕنٛدِس دِلَس منٛز ترٛاوان چھُ۔ کینٛہہ لۄکچہِ لۄکچہِ کَتھٕ، یِہُنٛد ذِکر مےٚ راتھ کریو، یوٚدوَے تَتھ فضوٗل کَتھَن منٛز کُنہِ ساتہٕ پھٔسِو تہٕ تیٚلہِ پَزِ تۄہہِ ٲس بنٛد تھاوُن تہٕ ذاتِ پاکَس کُن ظۄن دیُن تہٕ تۄہہِ باسہِ پانَے زِ بکواس کرنُک وقت چھُ آمُت پٔزۍ پٲٹھۍ۔ تۄہہِ ہدایت دِنہٕ بجایہِ ونو زِ یوٚدوَے تُہۍ خۄدایَس تۄہہِ ژلناونُک موقعہٕ دِیِو، تیٚلہِ چھُ وُزناوٕنۍ تۄہہِ تیٚلہِ پننِو طریٖقہٕ۔ خٲر، زانان چھِس یہِ پزِ نہٕ کھیوٚن، مگر یِتھ پٲٹھۍ چھُ خۄداے تۄہہِ سۭتۍ کتھ کرنٕچ کوٗشش کران۔ بہٕ چھَس زانان زِ یہِ چھَنہٕ ٹھیٖک، مگر بہٕ کرٕ ٹھیٖک، تہٕ وۄمید تھٲیِو زِ غلطی کٔرِتھ میلہِ صحیح نتیٖجہٕ۔ خٲر، یہِ چھُ زانان، یہِ پزِ کرُن تہٕ زانان چھُس، یہِ پزِ نہٕ کرُن، نہ پزِ نہٕ کرُن، یہِ تہِ چھُ زانان۔ زِ لُکن سۭتۍ پزِ نہٕ مےٚ یِتھ پٲٹھۍ کتھ کرٕنۍ، یِتھ پٲٹھۍ بہٕ کران چھُس۔ یہِ تہِ چھُ زانان زِ اَسہِ پزِ زیادٕ وقت خۄدایَس سۭتۍ گُزارُن۔ خٲر، کیٛاہ پزِ کرُن؟ کیٛاہ پزِ نہٕ کرُن؟ بایبل چھُ ونان، یہِ چھُ جُرم۔ بہٕ چھَس نہٕ یژھان یہِ منٛز واتہِ کانٛہہ چیٖز تۄہہِ تام۔ دراصل چھِ یہِ کتھ زِ بہٕ چھَس ونان، گرٕ گٔژھِو تہٕ بنٲیِو اکھ سٮ۪ٹھاہ بوٚڑ منصوٗبہٕ، یُس زن تُہنٛدِ خٲطرٕ اکھ قونوٗن بنہِ۔ منصوٗبہٕ بناوُن چھُ ٹھیٖک، مگر منصوٗبہٕ چھُنہٕ تِتھِس کالس بناوُن، یوٚتام نہٕ عبادت سپدِ منصوٗبہٕ بناونہٕ۔ پتہٕ چھِنہٕ عبادت کران۔ گۄڈٕ گٔے عبادت تہٕ پتہٕ گوٚو منصوٗبہٕ ہمیشہِ بناوُن۔ تۄہہِ پزِ ہمیشہِ گۄڈٕ عبادت کرٕنۍ، پتہٕ منصوٗبہٕ بناوُن۔ نہ، بہٕ چھَس نہٕ ونان گرٕ گٔژھِو تہٕ ؤنِو، خۄداے، میانہِ زندگی منٛز کیٛاہ تبدیٖلی گژھِ آسٕنۍ۔ بہٕ چھَس پرٛٮ۪تھ ساتہٕ تناوَس منٛز روزان، مےٚ وَن تہِ کیٛازِ بدلاو گژھِ اَنُن۔ تَمہِ پتہٕ کٔرِو ذاتِ پاکَس سۭتۍ توٚتام کٲم، یوٚتام نہٕ سُہ پوٗرٕ سپدِ۔ خۄداے، مےٚ چھُنہٕ اکثر یہِ خۄش کران، بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ ژٕ کیٛاہ چھُکھ مےٚ وَنُن یژھان؟ بہٕ چھَس شیطانَس سۭتۍ لڑان، ژےٚ تابع چھُس یژھان روزُن، شاید ما میلہِ مےٚ کانٛہہ شر۔ مُقرر وقتَس پٮ۪ٹھ گژھِ شۄنٛگُن ہمیشہِ۔ بہٕ چھَس پرٛٮ۪تھ دۄہ 9 پٮ۪ٹھ 9:30 تام شۄنٛگان تہٕ صُبحَس چھَس 5 بجے وۄتھان۔ میٲنۍ شُرۍ چھِ کُنہِ کُنہِ ساتہٕ میون مذاق اُڑاوان۔ میون لۄکُٹ نیٚچوٗ چھُ وَنان، "اوہ، کوچ سٹریٹ لگے چالو، وۄنۍ یہِ گرٕ۔" بہٕ چھَس پرٛٮ۪تھ رٲژ دۄہ چیئر تھیریپی ہُنٛد استعمال کران۔ یہِ کران کران چھَس بہٕ تِم ؤری یاد پاوان، ییٚلہِ مےٚ پرٛٮ۪تھ کانٛہہ کٲم ٲس پٮ۪وان کرٕنۍ تہٕ بہٕ ٲسٕس اَتھ ژھٹہِ ژھٹہِ منٛز روزان، پتہٕ چمہٕ ہا ہور، یہِ آسہِ ہے گژھان گژھان یا یور۔ مےٚ آسہِ ہے تی پٮ۪وان خۄش تھاوُن، یِم نہٕ مےٚ زانٛہہ تہِ پسنٛد ٲسۍ آسان، پٔزۍ پٲٹھۍ۔ تہٕ بہٕ ٲسٕس تَتہِ بیٚہان تہٕ سونٛچان، "ہے خۄداے، مےٚ گوٚژھ آرام۔ او عیسیٰ، مےٚ چھُ سکوٗن پسنٛد۔" تہٕ پتہٕ میوٗل مےٚ 7 پاؤنڈ وزنُک سفید میٹریس تہٕ مےٚ کوٚر سُہ خۄش۔ عیسیٰ، ژٕ چھُکھ کرشمہٕ کران سٮ۪ٹھاہ جان، یہِ چھُ پٔزۍ پٲٹھۍ اکھ کرشمہٕ۔ پتہٕ ٲسۍ کُلٮ۪ن کُن وٕچھان، خۄداے سُنٛد ناو ہیٚیِو۔ دوٚیمہِ دۄہ ٲسٕس بہٕ وۄتھان تیار گژھان سۄ کٲم کرنہٕ خٲطرٕ، یۄس کٲم میٲنِس فہرستس منٛز ٲس آسان۔ اکھ کتھ ونو بہٕ تۄہہِ، بہٕ چھَس سٮ۪ٹھاہ، تۄہہِ ساروی کھۄتہٕ زیادٕ آوٕر چھَس بہٕ۔ مگر بہٕ چھَس خۄش، آرام سان تہٕ ڈنجس چھَس۔ بہٕ چھَس صحت مند تہٕ بہٕ چھَس سورُے سُہ تیٚلہِ مُمکِن، یوٚدوَے تۄہہِ منٛز رۄدٕ ضبط آسہِ تہٕ بیٚیہِ آسہِ خۄد اعتمٲدی، یوٚدوَے تُہۍ ؤنِو نہٕ، "خۄداے، ٹھیٖک چھُ، مےٚ چھُ طور طریٖقہٕ ضروٗرت، مےٚ چھُ فقط وَتھ ہاونٕچ ضروٗرت۔" پٔزۍ پٲٹھۍ مےٚ چون طور طریٖقہٕ ضروٗرت۔ خٲر، خبر، شیطان چھُ تۄہہِ تباہ کرنہٕ باپتھ تیار، مگر تُہۍ ہیٚکِو تٔمۍ سٕنٛز کامہِ منٛز خلل ترٲوِتھ، پننہِ زندگی منٛز کامیٲبی پرٲوِتھ۔ ربطو زبردست ذٲتی طور پُرسکوٗن وقتس پٮ۪ٹھ خۄدایَس سۭتۍ۔ تہٕ بیٛاکھ اکھ کتھ، ییٚمیُک تُہۍ فٲصلہٕ ہیٚکِو نِتھ سمجھدٲری سان، سُہ گوٚو یوٚت تہِ تُہۍ گٔژھِو، لوٗکن سۭتۍ کٔرِو جان تہٕ زبر ورتاو۔ حٲرانگی ہٕنٛز کتھ چھِ یہِ زِ کِتھ پٲٹھۍ چھُ دُشمن پننہِ مغز ڈالان، یعنی تُہۍ خۄدایس پٮ۪ٹھ بھروسہٕ کٔرِو تہٕ تسُنٛد ونُن مٲنِو تہٕ فٲصلہٕ کٔرِو لوٗکن دۄیہِ خٲر دِنُک۔ سونٛچان، از یُس کانٛہہ تہِ وٕچھان چھُ، سُہ چھُ یژھان زِ سُہ گژھِ نہٕ کمزور آسُن، رحمُک محتاج یا آر ونن وول آسُن۔ أسۍ سٲری چھِ زیادٕ طاقتور بنُن یژھان، تاکہِ أسۍ کرو محسوٗس زِ اَسہِ چھُ پننٮ۪ن جذباتن تہٕ کتھن پٮ۪ٹھ پوٗرٕ قوبوٗ۔ اَسہِ چھِ تُہنٛزِ مدتٕچ ضروٗرت۔ ییٚلہِ تُہۍ تعلیٖم چھِو مٔلۍ ہٮ۪وان، سۄ چھِنہٕ صرف سٲنی یٲژ مدد کران، سۭتۍ سۭتۍ سپدِ تُہنٛدٮ۪ن دوستن تہِ مدد، تِمن وۄزُم دِتھ۔ تہٕ یہِ کرِ نوٹ، یہِ أسۍ تۄہہِ دِوان چھِو۔ اَسہِ سۭتۍ کٔرِو دٔستی تُہۍ رٲبطہٕ قٲیِم تہٕ زندگی منٛز بٔنِو تُہۍ سٮ۪ٹھاہ طاقتور تہٕ بنٲیِو زندگی سٮ۪ٹھاہ طاقتور ہمیشہٕ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔